السلام علیکم ٹاٹھیو بچو۔ آز چھُ سون عنوان ماچھ تُلُر، یُس ماچھ تُلُر اَسہِ پٔتِم زٕ دۄہ پران گٔے۔ اور آز پوٚر یِمن پٔتمٮ۪ن دۄن دۄہن پوٚر اَسہِ کہِ ماچھ تُلُر کِتھ پٲٹھۍ چھِ پَنُن ماچھ بَناوان اور یہِ ماچھ بَناونَس منٛز کۭژاہ محنت چھِ اَتھ لَگان اور یہِ ماچھ کوٗتاہ فٲیدٕ مند، فٲیدٕ دِنہٕ وول چیٖز چھُ۔ اور اَتھ منٛز پوٚر اَسہِ کہِ أکِس ماچھ گَنَس منٛز چھِ ترٛےٚ قٕسمٕکۍ ماچھ تُلرِ آسان، ڈرٛون، کارکُن تہٕ بہوال۔ ڈرٛون، کارکُن تہٕ کُیِن۔ کُیِن ہٕنٛز کٲم چھِ، یہِ چھِ ٹھوٗل ترٛاوَن واجیٚنۍ وٲحِد مادٕ تُلُر آسان۔ کارکُن تُلُر چھِ یِم خانچہِ کامہِ أنٛزراوان اور اَمہِ پَتہٕ چھُ یُس ٲخری چھُ پیراگرٛاف چھُ، ٲخری عنوان سون چھُ بہوال تُلُر۔ بہوال یا وَنوس نَر تُلُر۔ یِم چھِ تِمو ٹھوٗلو پٮ۪ٹھ پٲدٕ گژھان، یِم ناباجرانَے چھِ آسان۔ بہوال تُلُر چھِ تِمو ٹھوٗلو منٛز نیران، یِم ہسا اَنفٔٹِلایزٕڈ ٹھوٗل آسان چھِ۔ یِم چھِ رانہِ ہٕنٛدِ کھۄتہٕ ژھوٚٹۍ، مگر کارکُن تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیٖٹھۍ آسان۔ یِم چھِ رانہِ کھۄتہٕ لۄکٕٹۍ آسان، مگر کارکُن یعنی کہِ ؤرکَر بی یِم چھِ آسان، یِہِنٛدِ نِش ہسا چھِ یِم بٔڑۍ۔ یِم چھِ زیٖٹھۍ، یِم چھِنہٕ کانٛہہ کٲم کَران، بلکہِ باقی تُلرٮ۪ن ہٕنٛدِ کھۄتہٕ زیادٕ کھٮ۪وان۔ یِم چھِنہٕ خٲلی آسان بِہہ بِہہ چھِ یِم کھٮ۪وان، یِم چھِنہٕ کانٛہہ کٲمٕے کَران۔ خۄراکٕچ کٔمی گژھنہٕ کِس صوٗرتَس منٛز چھِ یِم گَنہٕ منٛز نٮ۪بَر کَڑنہٕ یِوان تہٕ نٮ۪برٕ کِنۍ چھِ کینٛژَن گھنٹَنٕے منٛز بۄچھِ بۄچھِ کَران مَران۔ اور ییٚلہِ ہسا اَمِچ خۄراکٕچ کٔمی گژھان چھِ گَنَس منٛز، اور یِم ہسا چھِ یِوان یِم گَنہٕ منٛز نٮ۪بَر کٔرِتھ، اور پَتہٕ چھِ یہِ نٮ۪برٕ کَنۍ ہٮ۪کان بۄچھِ سۭتۍ مٔرِتھ۔ بہوال تُلرٮ۪ن چھِنہٕ وۄپَر گَنَس منٛز گژھنَس کانٛہہ پابنٛدی۔ یُس بہوال تُلُر چھُ، یہِ چھُ ہٮ۪کان بیٚکِس گَنَس منٛز تہِ گٔژھِتھ، أمِس چھَنہٕ بین آسان کینٛہہ۔ یَتھ گَنَس بہوال تُلُر ختم آسَن گٔمژٕ، تَتھ ہٮ۪کَن بیٚیہِ گَنچہِ بہوال تُلرِ دِنہٕ یِتھ۔ اگر اَکہِ گَنَس منٛز بہوال تُلُر آسَن ختم گٔمٕتۍ، تَتھ ہسا ہٮ۪کو بیٚیہِ گَنچہِ بہوال تُلُر ہٮ۪کو تَتھ منٛز ترٛٲوِتھ۔ اگر رٲنۍ یا کارکُن تُلُر غٲر گَنَس منٛز اَژِ، تَس پٮ۪ٹھ چھُ یہِ حملہٕ یِوان کرنہٕ تہٕ موقعسٕے پٮ۪ٹھ چھُ سُہ مارٕ سَپدان۔ اگر رٲنۍ یا کارکُن تُلُر وۄپَر گَنَس منٛز، اَدلہٕ بدلہٕ گَنَس منٛز اَژِ، ماچھ کرٛونٛڈَس منٛز اَژِ، تٔمِس ہسا چھُ تَتہِ حملہٕ یِوان کرنہٕ اور سُہ چھُ یِوان تَتہِ مارنہٕ۔ بہوال چھُ نَر تہٕ یِم چھِ یا یِمو منٛز کانٛہہ اکھاہ چھُ رانہِ سۭتۍ جِنسی میول کران تہٕ رٲنۍ چھِ ٹھوٗل ترٛاوان۔ یِتھ پٲٹھۍ چھِ یِم نَر تمام تُلرٮ۪ن ہٕنٛدۍ مٲلۍ تہٕ رٲنۍ چھِ گَنٕچ موج۔ یِتھ پٲٹھۍ ہسا یُس بہوال تُلُر چھُ آسان، یہِ چھُ آسان نَر، یعنی گوٚو میل۔ گوٚو ییٚلہِ یہِ أمِس رٲنہِ سۭتۍ میول کران چھِ، فیٖمیلَس سۭتۍ خانٛدر أمِس گژھان چھُ، اور یہِ ہسا چھُ پَتہٕ، اَتھ کیٛاہ وَنان، اور پَتہٕ تُلُر یُس چھُ آسان، سُہ چھُ وٲحِد مادٕ تُلُر آسان، یُس ہسا ٹھوٗل ترٛاوَن واجیٚنۍ چھِ آسان، اور یہِ چھِ بَنان تِتھ پٲٹھۍ، نَر چھِ بَنان مول اور مادٕ چھِ بَنان مٲج۔ بہوال تہٕ یٔڈُل ٲسِتھ تہِ چھُ یِہُنٛد اَکھ فٲیدٕ زِ یِم چھِ گَنَس منٛز گرمی پٲدٕ۔ بہوال تہٕ بیٚیہِ یٔڈُل ٲسِتھ ہسا چھُ یِہُنٛد اَکھ فٲیدٕ کہِ یِم ہسا چھِ گَنَس منٛز گرمی، گَن پَنُن گرم تھاوان۔ ماچھ تُلرِ ہٕنٛدِ حیٲتی مرحلہٕ، حیٲتی مرحلہٕ کہِ کِتھ پٲٹھۍ چھُ اَکھ ماچھ تُلُر پٲدٕ سَپدان۔ پرٛٮ۪تھ کانٛہہ تُلُر، یہِ بامے سۄ رٲنۍ ٲسہِ، چھے ٹھوٗلو منٛز نیٖرِتھ مٔہرۍ شکلہِ آسان۔ یہِ چھُ یِہُنٛد حیٲتی مرحلہٕ کہِ کِتھ پٲٹھۍ چھُ یِم پٲدٕ گژھان، یِہٕنٛز زِندگی کِتھ پٲٹھۍ آسان، لۄکچار کیُتھ چھُ یِہُنٛد، بڑا کِتھ پٲٹھۍ چھُ یِم گژھان۔ یُس ہسا کانٛہہ تہِ ٲسِن، چاہے سُہ کارکُن ٲسِن، بہوال ٲسِن یا سُہ رٲنۍ ٲسِن، یہِ ہسا چھُ گۄڈٕنٮ۪تھ ییٚلہِ یہِ ٹھوٗلو منٛز نیران چھِ، أمۍ سٕنٛز شکل چھِ آسان مۄہر یِتھ پٲٹھۍ آسان چھِ۔ أہٕنٛدِس اَتھ روٗپَس چھِ وَنان گۄڈٕ روٗپ، یعنی لاروا۔ ٹھوٗلو منٛز نیروُن چھُ لاروا لۄکُٹ آسان۔ یِژ بٲرۍ یہِ نیران چھُ، یہِ چھُ واریاہ لۄکُٹ، أمِس چھِ وَنان اِنٛگلِش پٲٹھۍ لاروا، یعنی کہِ گۄڈٕ روٗپ ییٚلہِ یہِ ٹھوٗلہٕ منٛز نیران چھُ۔ پَتہٕ چھُ کھٮ۪و کَران تہٕ بَڑان، پَتہٕ چھُ یہِ کھٮ۪و کَران، کھیوٚن وغیرہ کَران تہٕ اور پَتہٕ چھُ یہِ گژھان بوٚڑ۔ 5 دۄہَن تام چھِ کارکُن تُلرِ أمِس پٮ۪تراوان تہٕ اَتھ چھُ لاروا شۄنٛگ ترٛاوان۔ 5 دۄہَن تام چھِ أمِس کارکُن تُلٕر، ؤرکَر بی أمِس پٮ۪تراوان اور کھٮ۪ن چٮ۪ن دِوان اور یہِ ہسا چھِ پَتہٕ آرام ترٛاوان۔ اَمہِ برٛونٛہہ چھِ یِم پانَس أنٛدۍ أنٛدۍ گۄژھ ییران تہٕ سٮ۪لہِ ہٕنٛدِس نیٚبرِمِس اَنٛدَس کُن کَلہٕ تھاوان۔ کہِ اَمہِ برٛونٛہہ چھُ یِم پانَس أنٛدۍ أنٛدۍ اَکھ زال ییران اور پَتہٕ چھِ یہِ اَتھ سیٚلہِ ہٕنٛدِس کَنَس کُن تھاوان پَنُن کَلہٕ۔ کامہِ تُلرِ چھے منٛزٕ روٗپَس یعنی پُڈا پٮ۪ٹھ سٮ۪لہٕ سیٖل کَران اور کامہِ تُلرِ، یِم کارکُن تُلرِ، یِم چھِ أمِس پٮ۪ٹھ کَران سیٖل، یعنی کہِ بنٛد کَران۔ 8 پٮ۪ٹھ 15 دۄہَن تام اَتھ مرحلَس منٛز روٗزِتھ چھے بٔڑ تُلٕر سیٚلہِ منٛز نیران۔ اور 8 پٮ۪ٹھ 15 دۄہ چھِ أمِس اَتہِ لَگان اور پَتہٕ چھِ یہِ اَمہِ سیٚلہِ منٛز نٮ۪بَر نیران اور بَنان چھِ یہِ ؤرکَر بی، یعنی کہِ کارکُن تُلٕر۔ شُکریہ۔